بسم اللہ الرحمن الرحیم، ٹاٹھو بچو تھٲے سا جانا نظر، سون کلاس چھُ آز فورتھ پرائمری، سبجیکٹ اردو، ٹاپک چھُ درخت کی پکار، تھٲے سا نظر۔ حامد چھٹی کے روز اپنے دوستوں کے ساتھ میچ کھیلنے کے لیے میدان میں پہنچا۔ دپان یہ اوس اکھ لڑکہٕ، أمِس اوس ناو حامد، أمِس چھِ اَکہِ دۄہ سکوٗل چھُٹی تہٕ یہِ درٛاو پنٛنٮ۪ن دوستَن سۭتۍ گاو مٲدانَس منٛز میچ گِنٛدنہِ۔ سبھی ساتھی جمع ہوئے، سٲری یِم دوست گٔے جمع، کھیل شروٗع ہوا، میچ گوٚو شروٗع، حامِد بھی کھیل میں مست ہو گیا، حامِد تہِ گوٚو میچَس منٛز گِنٛدنَس منٛز مست، میچ گِنٛدنَس منٛز۔ کھیل ختم ہوتے ہی، دَپان یُتھُے کھیل گیم ختم گٔے میچ، سبھی دوستو نے اپنے اپنے گَرٕ کا رُخ کیا، سٲری دوست لٔگۍ پَن پَنُن گَرٕ نیرنہِ۔ حامِد بھی تھکا ہارا گَرٕ واپَس جا رہا تھا، حامِد تہِ درٛاو تھٔکِتھ ژھیٚنِتھ بِچور، دوٚپُن بہٕ گژھٕ وۄنۍ گَرٕ، واپَس چھُ پَکان گَرٕ کُن۔ کہِ راستے میں ایک خوٗبصوٗرت سایہ دار درخت پَر نظر پٔڑی، اَتہِ پیٚیہِ أمِس وَتہِ أکِس خوٗبصوٗرت درخت، اوس سایہ دار کُل، اَتھ کُن پیٚیَس نظر۔ ذرا دیر تک آرام کَرنے کے لیے وہ درخت کے ساتھ ٹیٖک لگا کر بیٹھ گیا، أمۍ دوٚپ سوٗنٛچ، دوٚپُن بہٕ کَرٕ حالَس آرام، بہٕ بیٚہمہٕ یَتھ کُلِس، یَتھ چھُ یہِ چھُ سایہِ دار، بہٕ ترٛاو اَتھ چھُ بۄن کَنۍ درٛمُن، بہٕ ترٛاو اَتھ پٮ۪ٹھ تانۍ نِنٛدٕر، کُلِس سۭتۍ بیوٗٹھ تہٕ ترٛٲوٕن نِنٛدٕر، کُلِس سۭتۍ روٗد لِپٹِتھ، بہٕ ترٛاو حالَس نِنٛدٕر، بہٕ کَرٕ آرام۔